یُس یہِ ژوٗرِ بیوٗٹھمُت شرک چھُ دِلن منٛز آسان، اگر انہِ گٹِچ راتھ آسہِ، کرٛہِنۍ کٔنۍ آسہِ، کرٛہنہِ کٔنہِ پٮ۪ٹھ آسہِ کرٛہِنۍ ریٚیہِ پکان، یِیا سۄ اَتھِ؟ یہِ شرکِ خفی یی نہٕ دِلن منٛز اَتھے۔ اَسہِ کپٲرۍ کپٲرۍ شریٖک ٹھٔہرٲومٕتۍ خۄدایس أنٛدٕرۍ کِنۍ۔ بیٛاکھ گوٚو شرکِ اکبر، سیوٚدُے خۄدایس ٹھٔہراوُن شرک۔ شرکِ اصغر گوٚو أنٛدٕرۍ کِنی ٹھٔہراوُن، یعنی ہِشی کتھا۔ کوٚرُکھ عرض رسالت مآبس، نبی نازنینس صلی اللہ علیہ وآلہ وسلم، دوٚپنس، یا رسول اللہ، شرک مطلب کیٛاہ؟ پیغمبر اسلام ووٚنمکھ، نہ، مسلمانس ہیٚکہِ نہٕ شرک ٲسِتھ کینٛہہ، مگر ان اخوف ما اخاف علیکم الشرک الاصغر۔ بہٕ ہا چھُس مسلمانو تۄہہِ کھۄژان، شرکِ اکبر نہ کٔرِو نہٕ تُہۍ زٕہٕنۍ، مگر شرکِ اصغرس چھُس بہٕ کھۄژان تۄہہِ۔ یِمو کوٚرُس سوال، یا رسول اللہ، شرکِ اصغر تہِ چھا کانٛہہ چیٖزا؟ دوٚپنَس، آ۔ فقال الریا، ریا چھُ شرکِ اصغر۔ ریاہَس کَرٕ بہٕ ڈیفِنیشن، ریا کیٛاہ گوٚو؟ ضروٗری چھُنہٕ أسۍ وَنو کٲفرَس، ژٕے یوت چھُکھ مُشرِک۔ مُسلمان تہِ ہیٚکہِ عملَن منٛز مُشرِک ٲسِتھ۔ ضروٗری چھُنہٕ کٲفرٕے یوت چھُنہٕ مُشرِک، سُہ چھُ مُشرِکِ اکبر۔ مُسلمان تہِ ہیٚکہِ أنٛدرۍ أنٛدرۍ مُشرِک ٲسِتھ، مُسلمان تہِ ہیٚکہِ أنٛدرۍ أنٛدرۍ بُت پرست ٲسِتھ۔ کیٛاہ پتہ چھُ کیٛاہ چھُس أنٛدرۍ کِنۍ چلان، کیٛاہ پتہ چھُس کیٛاہ چھُس أنٛدرۍ کِنۍ چلان، کیٛاہ پتہ چھُ دِلس منٛز کُس عالم چھُس، أنٛدرۍ کِنۍ کُس عالم چھُس۔ رسالت مآب فرمان، بہٕ چھُس کھۄژان شرکِ اصغرس، یُس مُسلمان دِلن منٛز چھُ۔ صحابیو ووٚنُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، شرکِ اصغر کیٛاہ گوٚو؟ دوٚپنس، الریا، ریا۔ چھِنہ أسۍ کران کٲنٛسہِ ریا کٲری؟ ہاو باو ہا چھی، دِکھاو ہا چھی، ریا ہا چھُ کران۔ یہِ چھُ شرکِ اصغر۔ یعنی پننِس عبادتس منٛز چھُ خۄدایس باز بیٚکِس تہِ شریٖک کران۔ گوٚو ریا، ہاوان۔ بہٕ کرٕ عبادت، بہٕ پرٕ نٮ۪ماز، وَلہٕ وۄنۍ توتہِ وٕچھن نفر 10 مےٚ۔ گوٚو، مےٚ کٔر نہٕ خۄداے سٕنٛدِ خٲطرٕ کینٛہہ، مےٚ کٔر تِہنٛدِ خٲطرٕ یِمن مےٚ ہاوُن چھُ۔ یہِ گوٚو شرک۔ پننیو کارو کوٚر مےٚ خۄدایس ٹھٔہرووُم شریٖک۔ مثال کیٛاہ چھےٚ؟ مُسلمان چھِ خۄدایس مانان، خۄدایس چھِ مانان، مگر خۄداے سُنٛد چھِنہٕ مانان۔ خۄدایس مانُن گٔے اکھ کتھ، خۄدا مانُن گٔے اکھ کتھ، خۄداے سُنٛد مانُن گٔے نا بیٛاکھ کتھ۔ خۄدا مانُن چھُنہٕ بوٚڑ کمال، خۄداے سُنٛد مانُن چھُ تَمہِ کھۄتہٕ بوٚڑ کمال۔ بہٕ چھُسن مانان خۄدا چھُ، خۄداے سُنٛد چھُس مانان؟ نہ۔ اتھ چھِ واریاہ فرق۔ خۄدا مانُن، خۄداے سُنٛد مانُن۔ رسوٗل مانُن، رسوٗل سُنٛد مانُن۔ امام مانُن، امام سُنٛد مانُن۔ اتھ چھِ آسمانٕچ، زٔمیٖنٕچ فرق۔ أسۍ مُسلمان، أسۍ کیٛازِ گٔے عقب ماندٕ، پتھ کیٛازِ گٔے؟ أسۍ چھِنہٕ رسوٗلِ اسلام مانان، مگر رسوٗلِ اسلام سُنٛد چھِنہٕ مانان کِہیٖنۍ۔ یہِ چھِ اصلی سون پتھ گژھنُک یہِ وجہ۔ فرماوان رسالت مآب، ییٚلہِ ریا کرن وول، ہاو باو کرن وول، دِکھاوٕ کرن وول پگاہ روزِ قیامت استاد گژھِ خۄدایس برونٛہہ کنہِ، یقول اللہ تعالیٰ یوم القیامت، خۄدا ونہِ یوم القیامت، خۄدا ونہِ کٔرِو فرماوٮ۪س قیامت کہِ دۄہ، دپٮ۪س، اذا جاز العباد باعمالہم اذهبوا إلى الذين كنتم تراءون لهم في الدنيا هل تجدون عندهم ثواب أعمالكم۔ ہے ریاکار شخصا، ژےٚ یِہنٛدِ خٲطرٕ، یِمن ہاونہٕ خٲطرٕ عملہٕ انجام دِژتھ، نیر گژھ، امِچ مٔزوٗرۍ لب تِمنٕے نِش، مےٚ نِش نہ چھُے نہٕ کِہیٖنۍ امیُک مٔزوٗرۍ ؤزوٗرۍ۔ یعنی روزِ قیامت، سُہ مُسلمان یِم نٮ۪ماز پرِ سٮ۪ٹھاہ، زکوٰۃ دِژن سٮ۪ٹھاہ، خُمُس دِتِن سٮ۪ٹھاہ، عبادت کرن سٮ۪ٹھاہ، مگر تیٖژاہ کرن عبادت خۄداے سٕنٛدِ خٲطرٕ کرن، دوٚپُن، لُکھ گٔژھِم وَنٕنۍ، یہِ کوٗتاہ عبادت گُزار چھُ۔ لُکھ گٔژھِم وَنٕنۍ، یہِ کوٗتاہ نیک چھُ۔ ییٚلہِ یہِ اِنسان خۄدایَس برونٛہہ کَنہِ اِستاد گژھِ قیامت کہِ دۄہ، خۄدا فرماوٮ۪س، یِہِنٛدِ خٲطرٕ ژےٚ، یِہِنٛدِ خۄش آمد خٲطرٕ، یِہِنٛدِ تعریٖف خٲطرٕ ژےٚ عبادت انجام دِژَتھ، نیر گژھ، یِمَن عبادتَن ہُنٛد اجر، یِمَن عبادتَن ہُنٛد مٔزوٗرۍ منٛگ تِمنٕے نِش، مےٚ نِش چھے نہٕ کانٛہہ مٔزوٗرۍ، خٲلی چھُکھ ییٚتٮ۪ن۔ یہِ چھُ بوٚڑ بارٕ خسارٕ، بوٚڑ بارٕ نۄقصان۔ 60 ؤرین روٗدُس بہٕ عبادت کران، زحمت، محنت، مشقت، 60 وٕہٕرۍ ونیم پتہٕ قیامت کہِ دۄہ خداوند کریم، ییٚتہِ چھُے نہٕ کِہیٖنۍ، ییٚتہِ چھِ خٲلی کاغذ، نامہ اعمال چھِ خٲلی۔ ان الانسان لفی خسر، انسان چھُ بٔڑِس خسارس منٛز تمہِ وِزِ۔ یہِ ونٮ۪س، خدایا، مےٚ نٮ۪ماز پرے، سُہ اوس نا دپان، لُکھ گٔژھِم ہاونہٕ خٲطرٕ، لُکن ہاوٕ ہا بہٕ۔ خدایا، مےٚ اصلہِ عملہِ کرِ، ژےٚ اوسُے ریا منٛز، ژٕ ہاوہکھ، لُکھ گٔژھِن تعریٖف کرٕنۍ، یِہنٛدِ خٲطرٕ کوٚرُتھ، تِم دِنے پانے، مےٚ نِش چھی نہٕ اتھ کٕہٕنۍ اجر۔ ریاہس چھِ زٕ قٕسم۔ ریا چھُ پانہٕ شرکہِ خفیُک حصہٕ، شرکہِ اصغرُک۔ پانہٕ چھِ ریاہس زٕ قٕسم۔ اکھ گوٚو، کانٛہہ تہِ عبادت کرٕ بہٕ فقط لُکن ہٕنٛدے یوت خٲطرٕ، یہِ چھُ پَیی، یہِ چھُ ریا، شرکہِ اصغر۔ بیٛاکھ گوٚو، عبادت پرٕ بہٕ، نٮ۪ماز پرٕ بہٕ خداے سٕنٛدِ خٲطرٕ تہِ، لُکھ تہِ تھاوکھ رٲضی۔ بہٕ پرٕ نٮ۪ماز خداے سٕنٛدِ خٲطرٕ، مگر لُکن تہِ ہاوٕ توتہِ، یِم تہِ گٔژھۍ وٕچھِنۍ بہٕ چھُس نٮ۪ماز پران۔ گوٚو، اتھ منٛز یہِ تہِ چھُ ریاہی، اتھ تہِ کوٚرتھن شریٖک ژےٚ خدایس بیٛاکھ۔ خدا ونان، نہ، میانہِ عبادتس منٛز نہٕ شریٖک، عبادت صرف میانہِ خٲطرٕ۔ شریٖک کوٚرتھن ژےٚ میانہِ عبادتہِ منٛز کانٛہہ، وۄنۍ چھُ اتھ منٛز تہِ شرکٕے، ژٕ چھُکھ مُشرِکٕے، فرق چھَنہٕ کٕہٕنۍ، ژٕ چھُکھ مُشرِکہِ اصغر۔ توے ییٚلہِ قیامت کہِ دۄہ مُشرِک یِہوٚے ریاکار خدایس برونٛہہ کنہِ حٲضِر گژھِ، ژور آلو دِیَس خداے، ژور ناو ونٮ۪س خداے، ژور خطاب دِیَس خداے۔ کیٛاہ ونٮ۪س؟ یا کافر، یا کٲفرا۔ اہلِ محشر کرن نظارٕ سٲری لُکھ، ہے مُسلمانو، یہِ کتہِ بنیو بِچور کٲفر؟ یا کافر، ژٕ چھُکھ کٲفر، یا فاجر، فٲجرا، یا غادر، اے فریب دِنہٕ والہِ، دھوکہٕ کھٮ۪نہٕ والہِ، دھوکہٕ دِنہٕ والہِ، یا خاسر، اے نۄقصان تُلن والہِ۔ ژور خطاب گژھن أمِس، یُس ریا آسہِ کران۔ یہِ چھےٚ سۄ بٔڑ بٮ۪مٲرۍ، ریا۔ تیوٗتاہ بوٚڑ انفیکشن چھُ یہِ ریا۔ اکثر چھِ أسۍ أتھۍ انفیکشنس منٛز مُبتلا۔ سۄ بٮ۪مٲرۍ چھےٚ یہِ، اکثر چھِ أسۍ أتھۍ بٮ۪مارِ منٛز مُبتلا۔ اکھ نفرا اکھ اوس، أمۍ بوٗز وۄنۍ واز سٮ۪ٹھاہ، ہے، ریا کرُن چھُ گۄناہ۔ دوٚپُن، نہ، وۄنۍ کرٕ ہا بہٕ خۄداے سٕنٛدے یٲژ خٲطرٕ عبادت، ریا کرٕ ہا نہٕ بہٕ کینٛہہ، کٲنٛسہِ ہاونہٕ خٲطرٕ کرٕ ہا نہٕ بہٕ کینٛہہ۔ پتہٕ اوس نہٕ یہِ دۄہلہِ یِتھ پٲٹھۍ، بہٕ زن وۄتھٕ سُلہِ نِندرِ، پتہٕ نیرٕ بہٕ آنٛگنس منٛز، أتی ژاسا واسا، کتھا باتھا بڑے نہٕ، بہٕ تہِ ووٚتھ سُہ۔ یہِ اوس اَمے آیہِ۔ پتہٕ ییٚلہِ أمۍ بوٗز، نہ، ریا کرُن حظ چھُ وۄنۍ گۄناہ، ریا نہ پزِ نہٕ کرُن، ہاونہٕ کینٛہہ، اتھ نہ چھُنہٕ خۄدایَس نِش کانٛہہ تہِ قبوٗلیت۔ دوٚپُن، وۄنۍ کرٕ بہٕ ریا خٲطرٕ۔ یہِ درٛاو روتلہِ اَکہِ دۄہ خۄداے سٕنٛدِ خٲطرٕ نٮ۪بر، وۄنۍ أزکہِ بعد نہٕ وۄنۍ ریا کِہیٖنۍ۔ کُنہِ ساتہٕ چھُنہ اِنسانَس اِصرار گژھان، گۄنہَن پٮ۪ٹھ عادت گژھان۔ کرِ کیٛاہ، عادت سے مجبوٗر۔ روتُل چھُ، روٗد چھُ پٮ۪وان، گوٚو دوٗر أکِس مسجد، یور نہٕ کانٛہہ اَژان اوس۔ دوٚپُن، وۄنۍ کرٕ بہٕ صرف خۄداے سٕنٛدِ خٲطرٕ عبادت۔ لٲجِن راتَس عبادت کرٕنۍ اَتھ دوٗر پھُچمٕژ مسجدِ منٛز۔ اَتہِ اوس نہٕ کانٛہہ اَژان، یعنی بہٕ تہٕ خۄدا، بس، بیٚیہِ نہٕ کٕہٕنۍ۔ اَتہِ چھِ یِہوٚے آوازا ہِش یورٕ گژھان، کھٕر کھٕر ہیوٗ۔ اَنہِ گوٚٹ اوس۔ دوٚپُن، نہ، بٕے یوت چھُس نہٕ ییٚتہِ، ییٚتہِ چھُ بیٛاکھ تہِ بِہِتھ۔ بٕے یوت چھُس نہٕ ییٚتہِ کینٛہہ، ییٚتہِ چھُ بیٛاکھ تہِ بِہِتھ۔ أمۍ سٕے اِرادٕ، بہٕ بیٚہمہٕ 2 گٲنٛٹَن مسجدِ منٛز۔ دوٚپُن، 2 گٲنٛٹہٕ کٔرۍ مےٚ وۄنۍ، وۄنۍ بیٚہمہٕ بیٚیہِ 2-3 گٲنٛٹَن۔ یہِ وَنہِ پَتہٕ پَگاہ لُکَن، یہِ اوس راتَس بِچور مسجدِ منٛز، ٹاٹھ تام چھِ أمۍ ژٔٹمٕتۍ تَتہِ۔ اور روٗد یہِ بیٚیہِ عبادت کران، ہورٕ چھُ گژھان کھٕر کھٕر مسجدِ منٛز۔ وۄنۍ ییٚلہِ گاش پھوٚل، أمۍ وٕچھ، دِژٕن نظر، اَتہِ اوس نہٕ یہِ اِنسان کینٛہہ، یہِ اوس ہوٗن اَکھ ژامُت اور۔ چوٗنٛکہِ روٗد پٮ۪وان اوس، أمِس اوس نہٕ نیٚبٕرۍ کِنۍ بِچارَس ہوٗنِس لوٚگمُت تۭر ہا کیٛاہ ہا، أمۍ وٕچھ أتی، یہِ ژاو مسجدِ منٛز تہٕ بیوٗٹھ أتی۔ دوٚپُن، خۄدایا، ریا تہِ پوٚزُے، گۄناہ تہِ پوٚزُے، مےٚ کٔرا یہِ سٲرٕے عبادت ہوٗنِس پٮ۪ٹھ قۄربان؟ وۄنۍ یہِ اِنسان آسہِ ہے بُتھِ، توتہِ ہاوہَسٕے۔ گوٚو، خسر الدنیا والآخرہ۔ ریاکارس چھُ دُنیاہس منٛز تہِ خسارے، ٲخرتس منٛز تہِ خسارے۔ یہِ چھُ بوٚڑ انفیکشن اَسہِ منٛز، بٔڑ بٮ۪مٲرۍ ریا، یعنی ہاوُن۔ سوشل میڈیاہن پٮ۪ٹھ چھِ بعض اوقات کینٛہہ مولوی حضرات، کینٛہہ علماء عجیٖب حرکات کران۔ دِلس منٛز چھِ اِنسانس چھِ اکھ عجیٖب گژھان محسوٗس، عجیٖب گژھان محسوٗس۔ یہِ چھُ ریا، دِکھاوٕ، دِکھاوٕ۔ دِکھاوس کانٛہہ عمل چھُنہٕ قبوٗل دِکھاوس منٛز۔ یُس تہِ خۄدایس باز بیٚیہِ کانٛہہ اَنن ژٕ عملہِ منٛز شریٖک، مۄکلے سُہ عبادت أتی۔ یہِ سُہ ہِش کتھا چھِ، نفرس چھُ زینان تھاوان بچت، زینان تھاوان بچت، زینان تھاوان بچت۔ 60 ؤرین تھوٚو أمۍ بچت۔ ییٚلہِ 60 وٕہٕرۍ المارِ وۄنۍ مٕژروونُن، وۄنۍ لگہِ مےٚ آز یہِ پونٛسہٕ ضوٚرتھ، تتہِ اوس سورُے سُہ پونٛسہٕ گگرن کھیوٚمُت۔ أمِس کوٗتاہ نۄقصان پیٚیہِ تُلُن؟ یہِ کوٗتاہ بوٚڑ نۄقصان چھُ؟ محنت گٔے کۄلہِ۔ ریاکار چھُ یُتھُے خٲسِر، یُتھُے نۄقصان تُلن وول دُنیاہس منٛز۔ 60 ؤرین، 90 ؤرین، 100 ؤرِیَس کٔرٕن عبادت، تھٲوٕن سۄمبرٲیِتھ، پگاہ لگٮ۪م ٲخرتس منٛز ضوٚرتھ۔ ییٚلہِ روزِ قیامت نامۂ اعمالُک قُلُف تہٕ نامۂ اعمالُک دروازٕ مٕژراونہٕ آو، اتہِ نہٕ کِہیٖنۍ، اتہِ خٲلی۔ یہِ کوٗتاہ بوٚڑ نۄقصان چھُ، سُہ نۄقصان ییٚمیُک ازالہٕ ہیٚکہِ نہٕ گٔژھتھٕے۔ ریا چھُ خطرناک، اتھ چھُ۔ بہرحال، ابو بصیر روایت کران امام جعفر صادق علیہ الصلوۃ والسلامس، دپان، امام فرماوان، قیامت کہِ دۄہ یی نمٲزۍ اننہٕ، روزِ محشر خدایس برونٛہہ کنہِ، نماز گُزارا، نماز چھیا پٔرمٕژ؟ اہن حظ۔ پتہٕ یی أمِس باضٲبطہٕ ریٖل تتہِ ہاونہٕ، نماز پٔرمٕژ چھِ، مگر دِلس منٛز کیٛاہ ٲسٕے ژےٚ نیت؟ نہ سا، چٲنۍ نماز چھَنہٕ کُنے، ترٛٲوِن جہنمس۔ پتہٕ یی قاری قرآن اننہٕ۔ قاری قرآن، قرآنس منٛز لحن ونن والہِ، قرآن بڑِ بڑِ پرن والہِ، قرآن پوٚرُتھ ژےٚ سٮ۪ٹھاہ، مگر نیت کیٛاہ ٲسٕے؟ لُکھ گٔژھِم تعریٖف کرٕنۍ لحنس۔ سُہ تہِ یی جہنمس ترٛاونہٕ۔ پتہٕ یی سُہ مجاہد فی سبیل اللہ اننہٕ، ییٚمۍ جہاد کوٚر، اگر تٔمِس تہِ نیت ٲس ریاہٕچ، سُہ تہِ یی جہنمس ترٛاونہٕ۔ سُہ عالم یُس خطبن ہٕنٛدۍ خطبہٕ تہٕ وازن ہٕنٛدۍ واز پران اوس، پتہٕ یی، اگر تٔمِس تہِ نیت ٲس یِہوٚے کہِ لُکھ گٔژھۍ میٲنِس تقریٖرس تہٕ میٲنِس علمس تعریٖف کرٕنۍ، أمۍ سُنٛد یہِ تقریٖر، أمۍ سُنٛد یہِ علم، أمۍ سُنٛد یہِ واز لگہِ نہٕ کُنے، یہِ تہِ یی جہنمس منٛز ترٛاونہٕ۔ گوٚو نٮ۪مازِ منٛز، عبادتس منٛز خلوٗص چھُ اصلی۔ توے چھُ قیامتس چھُنہ واریاہ ناو۔ قیامت کیو ناوو منٛز چھُ اکھ ناوا اکھ، قرآنس منٛز چھُ ذِکر یوم التغابن۔ چھُنہ سورہ تغابن چھےٚ یی سورہ اکھ شاید، سورہ تغابن۔ تغابنس چھُ روٗٹ وٲرڈ غبن، غین بے تہٕ نوٗن۔ غبن گوٚو نۄقصان، غبن گوٚو خسارٕ۔ قیامتس ونان یوم التغابن، سُہ دۄہ ییٚمہِ دۄہ نۄقصان تُلن کینٛہہ لُکھ، خسارٕ تُلن کینٛہہ لُکھ، تیوٗتاہ بوٚڑ خسارٕ تُلن یتھ نہٕ بھرپٲیی گژھِ پتہٕ زانٛہہ۔ تِم کم آسن؟ یِہنٛدِ خٲطرٕ قیامت آسہِ یوم التغابن، نۄقصان تِم یِمو عبادت کٔر لُکن ہاونہٕ موٗجوٗب، صدقہٕ دِتِکھ لُکن ہاونہٕ موٗجوٗب، لُکھ گٔژھۍ اَسہِ تعریٖف کرٕنۍ۔ دَپان، یِہنٛدِ خٲطرٕ چھُنہٕ کانٛہہ تہِ، یہِ ہسا، یِہنٛدِ خٲطرٕ دی خداوندِ کریٖم آلو خسرت الدنیا والآخرہ۔ تۄہہِ چھُو دُنیاہَس منٛز تہِ خسارٕ، ٲخرتَس منٛز تہِ خسارٕ۔ ولہم عذاب الیم، یِہنٛدِ خٲطرٕ چھُ بوٚڑ بارٕ عذاب، عذابِ الیم۔ اصفہانَس منٛز چھُ اکھ نفرا اکھ، أمِس ووت، یہِ چھُ حضرت آیت اللہ سید عبدالحسین دستغیب شیرازی علیہ رحمہ تہِ لیکھان پننہِ أکِس کِتاب استعاذہس منٛز۔ جان کنی ہُنٛد وقت ووت أمِس، مرُن وقت ووت أمِس۔ مومن، متقی، پرہیزگار، اصل نفر، ظٲہرن مسلمان، ظٲہرن مومن۔ وۄنۍ جان کنی چلان چھُ، زُو نیرِس وۄنۍ اوٚنُکھ اَتہِ گامُک مولوی صٲب، عٲلِم صٲب، تَلہٕ أمِس وَن أتی، کُنہِ جایہِ چھِ، کُنہِ ساتہٕ چھِ پَران تلقیٖن، گژھِ زِندَس تہِ یِوان پَرنہٕ۔ اَسہِ چھِ عام طور رٮ۪واج ییٚتہِ مۄردَس۔ وۄنۍ کانٛہہ جان مُتقی آسہِ، مےٚ چھِ واریاہ تِم مومِن وٕچھمٕتۍ، یِم مرنہٕ وقتہٕ پانَے پانَس تلقیٖن پَران چھِ۔ بہرحال، یہِ عٲلِم آو، أمۍ تہِ ووٚن أمِس، "وَن سا اشہد ان لا الہ" مرن وٲلِس۔ ہُمِس چھُ جان نیران، جان کنی ہُنٛد عالم چھُ، سخت تر عالم چھُ، لحظہ خروج۔ أمۍ مرن وٲلۍ شخصن ووٚن، "لا الہ الا اللہ"۔ اتہِ گٔے غٲبٲتی آواز، "لبیک عبدی، صدقت عبدی"۔ میانہِ بندٕ، بہٕ چھُسے حٲضِر، بہٕ چھُسے بوزان۔ عٲلِم صٲب تہِ گوٚو پریشان، یِم باقٕے أنٛدۍ پٔکۍ تِم تہِ گٔے پریشان، یہِ کۄس آوازا چھِ ییٚتہِ؟ خۄدا ہیٚکہِ نہٕ یہِ ٲسِتھ، نہ سوالٕے چھُنہٕ۔ مرن وٲلِس شخصس چھِ بیٚیہِ ونان، "یا اللہ"، بیٚیہِ چھِ گژھان کپٲرۍ تام کِنۍ آواز، "لبیک عبدی"، میانہِ بندہ، بہٕ چھُسے حٲضِر، بہٕ ہا ووتسے۔ سٲری چھِ پریشان۔ یہِ عٲلِم تہِ گوٚو وۄنۍ مجبوٗر۔ أمۍ ووٚن أمِس صاحبِ آوازس، "ژٕ چھُکھ کُس؟ یہِ غٲبٲتی آواز کیٛاہ گژھان ییٚتہِ؟ یہِ کۄس غٲبٲتی آوازا چھےٚ؟ کوٗنہٕ منٛز نیران، مٔنٛزۍ دٔچھِنۍ نیران، مٔنٛزۍ کھووُر نیران۔ مےٚ چھِ پَے خۄدا ہٮ۪کَکھ نہٕ ژٕ ٲسِتھ کینٛہہ۔ ژٕ وَن، ژٕ کُس چھُکھ یُس پرٛٮ۪تھ لمحہٕ ییٚمِس بٮ۪مارَس، ییٚمِس مرن وٲلۍ سٕنٛدِس سوالَس جواب دِوان چھُکھ؟" دوٚپنَس، "بہٕ چھُس أمۍ سُنٛد رب، بہٕ چھُس أمۍ سُنٛد خۄداے۔" "چھُکھ کُس ژٕ؟" "بہٕ چھُس شیطان۔" ہا، شیطان، ژٕ چھُکھ أمۍ سُنٛد خۄداے؟ دوٚپُس، بٕے چھُس أمۍ سُنٛد رب، بٕے چھُس أمۍ سُنٛد الہ۔ ہے، یہِ کیٛازِ؟ أمِس کیٛازِ شیطان خۄداے؟ یہِ خۄدایہِ وحدہ لا شریٖکس نمان اوس، نماز پران اوس، شیطان کپٲرۍ بنوو أمِس رب؟ دوٚپنس، یہِ اوس نمان تٔمِس، مگر نیتن اوس یہِ مےٚ کران عبادت۔ کیٛازِ یہِ ٲس نہٕ عبادت تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ، یہِ اوس دُنیاہس ہاونہٕ خٲطرٕ یہِ عبادت۔ اَمیُک مطلب گوٚو، یہِ نمیو نہٕ خۄدایس، یہِ نمیو مےٚ۔ أمۍ کوٚر خۄدایہِ سٕنٛدِس عبادتس منٛز بیٛاکھ تہِ شریٖک، یہِ بنیو مُشرِک۔ یُس تہِ مُشرِک آسہِ، تٔمۍ سُنٛد رب چھُس بہٕ۔ یُس تہِ مُشرِک آسہِ، تٔمۍ سُنٛد پالن وول چھُس بہٕ۔ یُس تہِ مُشرِک آسہِ۔ وۄنۍ کوٗتاہ خطرناک مسلہٕ چھُ ریا۔ یۄس تہِ عملہ اگر کمٕے تہِ دی نا انجام، خۄداے سٕنٛدے خٲطرٕ دِژ، خۄداے سٕنٛدے خٲطرٕ، خۄداے سٕنٛدے خوشنوٗدی خٲطرٕ، اتھ منٛز گژھِ نہٕ شریٖک بیٚیہِ کانٛہہ انسان انُن کِہیٖنۍ۔ یہِ چھُ بوٚڑ بارٕ ظُلُم انسانس پانس پٮ۪ٹھ۔ ییٚمہِ زمانُک بوٚڑ بارٕ شرک چھُ ریا۔ أسۍ چھِنہٕ ظٲہری شرک کران کینٛہہ، أسۍ چھِنہٕ ونان خۄدا تہِ چھُ ہیٚرِ، بیٛاکھ تہِ چھُ، أسۍ چھِنہٕ یہِ شرک کران کینٛہہ۔ أسۍ چھِ یِہوٚے شرک عبادتن منٛز خۄدایس شریٖک ٹھہراوان۔ نہ، یہِ چھُ بوٚڑ بارٕ مُصیٖبت أزکِس زمانہٕ کِس مُسلمانس، ییٚمِس مومِنس، یُس خۄدایس شریٖک ٹھہراوان چھُ۔ خۄدایا واسطہٕ دِموے۔ امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد واسطہٕ چھُ سرکار رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد۔ خداوندا، یِم عبادت اَسہِ چھِ، بے ریا عبادت چھِ چانہِ خٲطرٕ، چانہِ خوشنوٗدی خٲطرٕ چھِ چانہِ بارگاہہِ منٛز بِہِتھ۔ خداوندا، واسطہٕ چھِ دِوان روزِ جمعہُک، بیٚیہِ تٔمِس سرکار سُنٛد، حضرت رسالت مآب سُنٛد۔ الہی پروردگارا، سٲنۍ عبادت کر بے ریا قبوٗل۔ دِل سٲنۍ کر ایمان کہِ نوٗرٕ سۭتۍ پُر نوٗر۔ خداوندا، کیٛاہ پتہ سانٮ۪ن دِلن منٛز کیٛاہ چھُ چلان؟ ژٕ چھُکھ دِلن ہُنٛد حال، دِلن ہٕنٛدۍ احوال زانن وول چھُکھ خدایہِ ژٕے۔ الہی، ایمان عاقبت بخیر کر اسہِ عطا، ایمان کامل کر اسہِ عطا۔ خداوندا، یِم تہِ گۄناہ، یِم تہِ اشتباہ، یِم تہِ خطا سرزد گٔمٕتۍ اسہِ، اسہِ چھِ سہون خطا یا عمدن خطا سرزد گٔمٕتۍ۔ اُمید چھُ خداے چانہِ ورٲے ما بخشہِ اتھ کٕہٕنۍ۔ ایمان سون چھُ یِہوٚے۔ خدایا، واسطہٕ دِموے 14 معصومیٖنن ہُنٛد، انبیاہن ہُنٛد، اوصیاہن ہُنٛد۔ سانٮ۪ن خطاہن کر غفران، گۄنہن سانٮ۪ن کر گُزران، عصیانن سانٮ۪ن کر گُزران۔ کۭتیاہ وٲجبات کٔرۍ اسہِ ترک، کۭتیاہ محرمات دِتۍ اسہِ انجام۔ یِم تہِ نماز، یِم تہِ وٲجبات اسہِ ترک گٔے، سانہِ اتھٕ درٛاے، وۄنۍ دِموے واسطہٕ خداے، اسہِ گٔے غلطی، مگر چانہِ بارگاہہِ منٛز چھِ أسۍ پنٕنۍ حلم ہٮ۪تھ مُژرِتھ۔ الہی پروردگارا، سانٮ۪ن گۄنہن کر غفران۔ وسیٖلہٕ چھُے کربلہُک بیمار، سید الساجدین، زین العابدین۔ اسہِ منٛز یِم بٮ۪مار، ییٚتٮ۪ن حٲضرن منٛز بٮ۪مار، سانٮ۪ن گرن منٛز بٮ۪مار، مدِ نظر بٮ۪مار، ییٚمے آن کرتکھ پننہِ کرمُک شفا۔ یِم ملتمسین بٮ۪مار دار چھِ، ہسپتالن منٛز یِہنٛدۍ بٮ۪مار چھِ موجود، التماس چھِ کران، واسطہٕ دِموے حضرت زینب کبریٰ سلام اللہ علیہا سُنٛد۔ خداوندا، ییٚمے آن کرتکھ شفاء عاجل عطا۔ بحق بسم اللہ الرحمن الرحیم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا محمد وعلى علي أمير المؤمنين وعلى آل فاطمة وعلى الحسن والحسين وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم أدخل على أهل القبور السرور. اللهم أغن كل فقير. اللهم أشبع كل جائع. اللهم اكس كل عريان. اللهم اقض دين كل مدين. اللهم رد كل غريب. اللهم فك كل أسير. اللهم أصلح كل فاسد من أمور المسلمين. اللهم سد فقرنا بغناك. اللهم غير سوء حالنا بحسن حالك. اللهم اشف كل مريض. اللهم اشف كل مريض. اللهم اشف كل مريض. اللهم اقض عنا الدين وأغننا من الفقر. إنك على كل شيء قدير. برحمتك يا أرحم الراحمين. ہدیہ محمد و آل محمد صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تقویٰ الہی چھِ کرٕ تۄہہِ سارنٕے سفٲرِش، دُنیاہَس منٛز تُہٕنٛز بہبوٗد، آخرتَس منٛز نجاتٕچ خواہاں۔ یَتھ عملہِ منٛز ریا گژھِ، سُہ عمل چھَنہٕ خۄدایَس سٕنٛدِس بارگاہَس منٛز قبوٗل کینٛہہ، چاہے سُہ خۄداے سٕنٛزِ وَتہِ بٲگراوُن آسہِ۔ بے ریا یۄس تہِ عمل آسہِ، سۄ چھِ قبوٗل۔ پٔتمہِ جمعہ یُس مےٚ تُہنٛدِس خدمتس منٛز عرض کوٚر، آز کرٕ بیٚیہِ اَکہِ لٹہِ تُہنٛدِس خدمتس منٛز یہِ عرض، کینٛہہ معروضات۔ پٔتمہِ جمعہ کوٚر تُہنٛدِس خدمتس منٛز بیان، تَمہِ پتہٕ انتظامیہن دیُت پوٗرٕ یہِ ہسا یہِ ساتھ تہٕ پوٗرٕ کاپریشن تِمن کینٛژھن نۄقطن پٮ۪ٹھ، یِم پگاہ انشاءاللہ ییٚمہِ وِزِ شہادت امام علی نقی، محمد تقی، شہادت امام محمد تقی علیہ الصلوۃ والسلام، امام جواد سٕنٛز شہادت چھےٚ، تَمہِ کِس مناسبتس یُس مجلس عزا منعقد چھےٚ، تَتھ کِس زُمرس منٛز یِم مےٚ نۄقاط عرض کٔرۍ، شُکر بحمد اللہ خۄداوندِ تعالیٰ ہَس کوٚر انتظامیہ پوٗرٕ پوٗرٕ ساتھ تَتھ۔ تہٕ دِل گوٚو سٮ۪ٹھاہ خۄش تہِ یہِ بوزنہٕ سۭتۍ کہِ انتظامیہن ووٚن کہِ بالکل گژھِ نہٕ کَرُن أسۍ برداش کُنہِ قٕسمٕچ، یہِ ہسا یہِ آسہِ مٲلہٕ ہیوٗ یا کانٛہہ آسہِ سوداگر ییٚتٮ۪ن، نہ سا اصلاً تِمن چھَنہٕ کٲم ییٚتہِ کٕہٕنۍ۔ یہِ چھِ اکھ دیٖنی مجلس، اسلٲمی محفل، اسلٲمی مجلس، تہٕ اَمِکۍ خدو خال تہِ گژھن اسلٲمی آسٕنۍ، ایٖمٲنی آسٕنۍ، حسینی آسٕنۍ۔ تیٚلے چھِ أسۍ رستگار۔ نتہٕ کیٛاہ وَنو أسۍ عوامس، نتہٕ کیٛاہ وَنو تِمن وۄپرن یِم اونٛگجہِ تُلن حسینی مجلس کُنتھ؟ دوٚیِم اختلاط، مرد تہٕ زن، کٲنٛسہِ آسہِ نہٕ اجازت تِم نژن یا پکن ٹٕکن سڑکن پٮ۪ٹھ اِکوٹے۔ یِمو دیُت پوٗرٕ بھروسہٕ تہِ، ساتھ تہِ۔ اللہ تعالیٰ تھٲوِن یِمن تہِ سلامت، بیٚیہِ تِمن رضاکارن تہِ، یِم اِستادٕ روزان چھِ یِتھٮ۪ن محافلن تہٕ مجالسن منٛز، پُرنوٗر مجالس آسان چھِ۔ ترٛیٚیِم گُزٲرِش ٲس، یُس أسۍ نیاز دِوان چھِ، یہِ چھُ توٚبرُک اکھ، یہِ چھُ بڑیو توٚبرُکو منٛز اکھ توٚبرُک۔ تبرُک چھُ یہِ۔ تبرُک چھُ درٛامُت برکت منٛز۔ برکت گوٚو، اگر چیٖز کمٕے تہِ آسہِ، اتھ چھُ اثر زیادَے آسان۔ برکت۔ خۄداوندِ کریٖم سٕنٛز ذات چھےٚ بابرکت۔ چیٖز آسہِ کم، اثر آسہِ اَمیُک زیادٕ۔ یُس بتہٕ أسۍ دِوان چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ، سُہ چھُ تبرُک۔ نیٖرِو گٔژھِو، تَتھ چھِ نیت امام حسین علیہ الصلوۃ والسلام سٕنٛز۔ گرٕ گٔژھِو، بٮ۪مارس دِیِو، تُہۍ وٕچھِو شفا چھَنہٕ اتھ منٛز۔ کیٛازِ یہِ چھےٚ نیت تٔمِس سٕنٛدِ خٲطرٕ یُس عالمیٖنُک امام چھُ۔ تہٕ تبرُک کِتھ پٲٹھۍ چھُ یِوان بٲگراونہٕ؟ تَتھ گژھِ قدر تہِ آسٕنۍ تبرُکچی۔ یہِ چھُنہٕ، یہِ ہسا یہِ بنڈارٕ کینٛہہ، یہِ چھُنہٕ خوشی ہُنٛد بتہٕ کینٛہہ، یہِ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد نیازُک بتہٕ۔ أسۍ چھِ اربعینس گژھان، عراق گژھان، ایران گژھان، تتہِ چھِ بٲگراوان تیوٗتاہ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ، تیوٗتاہ، کانٛہہ شُمار چھُنہٕ، یہِ چھُ سورُے امام حسین علیہ السلام سُنٛد دیُت۔ مگر پتہٕ وٕچھزیو، تیوٗتاہ یِم بٲگراوان چھِ نا، تتھ منٛز تہِ چھِ سادگی آسان، تتھ منٛز چھُنہٕ دِکھاو آسان کینٛہہ، تتھ منٛز چھُنہٕ ہاو باو آسان کینٛہہ۔ کُنہِ جایہِ وٕچھِو نہٕ تُہۍ ایران پٮ۪ٹھ، عراق پٮ۪ٹھ، کربلا پٮ۪ٹھ، نجف پٮ۪ٹھ یوٗتاہ تہِ بٲگراونہٕ یِوان چھُ امام سٕنٛدِس ناوس پٮ۪ٹھ، کُنہِ جایہِ آسہِ نہٕ دِکھاو۔ سادٕ یہِ اکھ کھٮ۪ن آسان چھُ أکِس انسانس، سُہ کھٮ۪ن چھُ دِوان۔ کۭتیاہ خۄش بحال چھِ تِم۔ مثال، یۄس رسم نہٕ اَسہِ ہضمٕے گژھِ، سٲنۍ عقل مانہِ، دَپان، یہِ چھَنہٕ جان گژھان کینٛہہ، امام مانہِ سا کَتھ، یہِ چھَنہٕ جان گژھان کینٛہہ۔ امام کِتھ پٲٹھۍ مانہِ؟ ییٚلہِ نہٕ بہٕ مانہٕ، یہِ چھِ صحیح، امام کِتھ پٲٹھۍ مانہِ؟ أسۍ کۄس نظر چھِ کران سرکار سید الشہداء علیہ الصلوۃ والسلامس؟ نہ، کینٛہہ ہیٚکہِ نہٕ مٲنِتھ امام، کینٛہہ ہیٚکہِ نہٕ تسلیٖم کٔرِتھ یہِ۔ یتھ کھٮ۪نس تہٕ غذاہس منٛز سادگی، بے ریا آسہِ، سُہ چھُ قبوٗل، سُے چھُ تبرُک، حسینی تبرُک چھُ سُے۔ یتھ منٛز سِنہِ ہن زٕ آسن، ترٛےٚ آسن، سبزی قٕسم زٕ، ماز قٕسم زٕ، بس یہِ چھُ، یہِ اکھ انسان کھٮ۪وان چھُ، نارمل انسان کھٮ۪وان چھُ۔ پتہٕ ٲسۍ ونان أڑۍ اوترٕ جوان، واٹس ایپس پٮ۪ٹھ ٲسۍ زٕ ترٛےٚ جوان ونان، ژےٚ حظ ووٚنُتھ صحیح کتھ، مگر پتہٕ حظ چھِ تعادُل راوان۔ تعادُل کیٛاہ گوٚو؟ گامس منٛز چھُ أمیٖر نفر کانٛہہ، ییٚمِس بُتھِ لاگے بِچارس چھِ واریاہن سۭتۍ، تٔمِس تہِ یِن گرٕ۔ سُہ چھُ پتہٕ واریاہ کران، أسۍ چھِ گژھان پتہٕ مجبوٗر۔ گۄڈٕنِچ کتھ چھَنہٕ دیٖنس منٛز چھَنہٕ مجبوٗری آسان کِہیٖنۍ۔ دوٚیِم کتھ، تٔمِس پزِ پانس سونٛچُن، مساوات تھاوٕنۍ برقرار گامس منٛز، گام برادری منٛز۔ بیٚیہِ چھُنہٕ یہِ مخصوٗص بہٕ أکِس گرُپس ونان، أکِس تنظیٖم کٮ۪ن افرادن ونان کینٛہہ۔ یِم تہِ شیعانِ اہلِ بیت چھِ ییٚتہِ یتھ موضوعس منٛز، تِمن چھُس بہٕ عرض کران یہِ خدمت۔ کیٛازِ میون کانٛہہ تہِ چھُنہٕ آسان مخصوٗص کُنہِ پارٹی، مخصوٗص کُنہِ تنظیٖمس چھُنہٕ میون کٕہٕنۍ تہِ خطاب۔ نہ، سارنٕے شیعن گُزٲرِش، مخصوٗص چھُس نہٕ کُنے ونان، سارنٕے شیعن گُزٲرِش آسان تِتھ پٲٹھۍ کران۔ مےٚ ووٚن اوترٕ مہماندٲری پٮ۪ٹھ کہِ اگر کانٛہہ کرِ تھدِ کانٛہہ چیٖز نیاز، پتہٕ گژھِ بیٛاکھ مجبوٗر، غلط چھُ۔ یا کٔرِن سٲری، کٔرِن یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ سٲری کرن اَکُے حساب، نتہٕ نہٕ اکھ کرِ بدل تہٕ بیٛاکھ کرِ بدل۔ ہیُو ہِشر گژھِ آسُن۔ اسلام چھُ مساواتُک دیٖن، ہِشرُک دیٖن، اِکویلٹی ہُنٛد دیٖن۔ بہرحال، یہِ ٲس گُزٲرِش اکھ میٲنۍ، عمل کرُن چھُ تۄہہِ تام، اتھ پٮ۪ٹھ پکُن چھُ تۄہہِ تام انشاءاللہ۔ خۄدایا، واسطہٕ دِمو روزِ جمعہُک، روزِ رحمتُک۔ الٰہی پروردگارا، یہِ عبادت، یِم اعمال سٲنۍ کر قبوٗل، ایمان معرفت کر نصیب۔ بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ بر محمد و آل محمد پنج صلوات۔